أسۍ چھِ موٗجوٗد وٕنکیٚنَس علمہِ کِس بادشاہ سٕنٛدِس صحنَس منٛز، یِمَن ناو چھُ حضرت علامہ انور شاہ کشمیری. یِہُنٛد کَنٹربیوٗشَن چھُ پوٗرٕ عالمی اعتبار واریاہ زیادٕ پایہِ تھوٚد. اگر علمہِ کِس مٲدانَس منٛز کٲنٛسہِ تہِ سند منٛگے آسہِ یا کٲنٛسہِ ریفرَنٕس پرٛژھٕنۍ آسہِ، تِم چھِ حضرت علامہ کشمیری سٕنٛز ریفرَنٕس دِوان، حضرت علامہ کشمیری سٕنٛز سند وَنان. تو چوٗنٛکہِ یِمَن چھُ پَنُن یُس ٲبی وطن سُہ چھُ واقعہ لولاب کِس یا دوٗر دَراز علاقَس منٛز یَتھ وَرنو چھُ وَنان. مےٚ چھُ چوٗنٛکہِ اَکھ کَنسٲرٕن اَکھ کۄپوارِکٮ۪ن لُکَن سۭتۍ یا کٔشیٖرِ ہِنٛدٮ۪ن لُکَن سۭتۍ، یِتھ پٲٹھۍ تِمو باقٕیَن فیٖلڈَن آبیٲری کٔر، باقٕیَن اِنسٹِٹیوٗشَن آبیٲری کٔر، علمہِ کِس بادشاہ سٕنٛدِس یَتھ گَرَس یا یَتھ جایہِ آیہِ نہٕ سُہ آبیٲری کَرنہٕ کینٛہہ. کٔشیٖرِ ہِنٛدۍ لُکھ چھِ صحت اَفزا مقامَن پٮ۪ٹھ گژھان پَنُن سیر و تفریح خٲطرٕ گژھان، مگر یُس یہِ جاے چھےٚ یہِ چھِ سُہ سیر و تفریح ہٕنٛز جاے ییٚمہِ جایہِ سۭتۍ اِنسان علمَس سۭتۍ تہٕ علمہِ کِس نوٗرَس سۭتۍ کَنیٚکٹ گژھِ، تہٕ تعلُق جوڑنہٕ خٲطرٕ واپَس بیٚیہِ رِوایِو پَنُن ٹرٛیڈِشَن کَرنہٕ خٲطرٕ گژھن کٲشِرۍ پنٛنٮ۪ن بَچَن تہٕ پنٛنٮ۪ن ما اِنسٹِٹیوٗشَنٕز عیالَن یِمَن جایہِ اَنُن، تاکہِ اَکھ سُہ اہمیت گژھِ بیان کٲشرِس کہِ سون یُس لیٖنیج چھُ، سٲنۍ یُس کَنیٚکٹِوِٹی ٹُو بیک گرٛاوُنٛڈ چھُ، سُہ کۭژاہ تھٔز تہٕ بٔڑ چھِ. عالمَس منٛز چھِ پہچان اَسہِ گژھان وٕنکیٚنَس علمی مٲدانَس منٛز حضرت علامہ انور شاہ کشمیری سٕنٛدۍ سۭتۍ، تہٕ واپَس بیٚیہِ عالمی سطحَس پٮ۪ٹھ یِنہٕ خٲطرٕ چھُ کٲشرٮ۪ن بیٚیہِ پنٛنِس یَتھ علمی کِس نوٗرَس سۭتۍ جُڑُن. میون پیغام چھُ پنٛنٮ۪ن ڈِسٹِرٛک کۄپوارِکٮ۪ن لُکَن تہِ بیٚیہِ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن تہِ کہِ تِم کٔرِن رِوایِو، پنٛنٮ۪ن بَچَن کٔرِن کَنیٚکٹ بیٚیہِ واپَس پنٛنٮ۪ن عٲلمَن تہٕ پنٛنٮ۪ن دیٖن کٮ۪ن سربراہَن سۭتۍ.